اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز پرو أسۍ ترٛیٚیِمہِ جمٲژ باپتھ کٲشِر کِتاب۔ تہٕ گوٚبریو، یُس سون آز أزیُک موضوع چھُ، سُہ چھُ چاروٲے۔ کیٛاہ چھُ گوٚبرو؟ چاروٲے۔ چاروٲے چھُ تۄہہِ گوٚبریو پتہ، چاروٲے گٔے تِم یِم جاناوار أسۍ گرِ چھِنہ رچھان، چاہے سُہ گُر رچھو نا، گاو رچھو نا، داند رچھو نا، ہکھُر رچھو نا، تیوٗر رچھو نا، یا بیٚیہِ کانٛہہ موش چھِ گرِ رچھان، یعنی کہِ یِم چھِ سٲری یِوان کِمن منٛز گوٚبرو؟ چاروٲیَن منٛز۔ چھا سا ٹھیٖک؟ چاروٲے۔ پیٚٹھِم کینٛہہ لفظ، گۄڈٕنیُک چھُ پٮ۪ٹھ کِنۍ یُس لیکھِتھ چھُ، یہِ چھُ چاروٲے۔ چاروٲے کیٛاہ چھِ؟ چاروٲے۔ داند، گُر، ووژھ، ٹنٛگ۔ داند، ٹاٹھیو بچو، داند چھُ تۄہہِ پَیی، داند یُس أسۍ گرِ چھِ رچھان داند، پَتہٕ چھِ سُہ وایان اَلہٕ زٔمیٖن ؤمیٖن واینَس لگان۔ تہٕ زیادٕ پَہنَس چھِ یِم لٔڑکہٕ تِمَن کرناوان پانہٕ ؤنۍ داندَن تہٕ داندَس ٹھۄل۔ گُر، گُر گوٚو گوٚبریو، گُر چھُو تۄہہِ وٕچھمُت، یہِ چھُ ٹانٛگَس تہِ لَمان، أمِس چھِ یِتھ پٲٹھۍ تہِ سوارِ کھسان۔ ووٚژھ، ووٚژھ گوٚو گوٚبریو، ییٚلہِ گٲو چھِنہ یا یہِ پرٛٮ۪سان، پَتہٕ چھِ تٔمِس دِوان بَچہٕ، تَتھ چھِ وَنان ووٚژھ۔ ٹانٛگہٕ، ٹانٛگہٕ چھُو تُہۍ کھٔتمٕتۍ گوٚبریو، یِتھ پٲٹھۍ یا یہِ ٹانٛگَس چھُ گُر لَمان۔ اسلم، گُر کیٛاہ چھُ کران؟ اکرم، ٹانٛگَس لَمان۔ اسلم چھُ أکِس لٔڑکَس ناو۔ یہِ چھُ وَنان کہِ گُر کیٛاہ چھُ کران؟ بیٛاکھ لٔڑکہٕ چھُ اَتہِ اکرم۔ اکرم چھُس وَنان، دَپان چھُس، گُر حظ چھُ ٹانٛگَس لَمان۔ اسلم، خر کیٛاہ چھُ کران؟ اکرم، بور ساران۔ اسلم ووٚتھ، یہِ چھُ وَنان بیٚیہِ، دوٚپُن، اَچھا، ژٕ وَن تہٕ مےٚ یہِ، خر ہے چھُ تہٕ خر کیٛاہ چھُ کران؟ اکرم ووٚتھ تہٕ دوٚپُن، خر یُس چھُ، یہِ ہسا چھُ بور ساران، یعنی کہِ خر چھُ واریاہ بور تُلان۔ اَمہِ پَتہٕ چھُ گوٚبرو بیٛاکھ، اسلم، گاو کیٛاہ چھِ دِوان؟ اکرم، دۄد۔ اسلم وَنان چھُ اکرمس، وَن سا یہِ اکرم، گاو کیٛاہ چھِ دِوان؟ اکرم دوٚپنَس، گاو حظ چھِ دِوان دۄد۔ اسلم، داند کیٛاہ چھُ کران؟ اکرم، البانی لمان۔ اسلم ووٚن، تیٚلہِ وَن تہٕ یہِ داند یُس چھُ داند، داند کیٛاہ چھُ کران؟ اکرم چھُس وَنان، یہِ ہسا چھُ کَتھ لمان؟ البانی لمان۔ خر چھُ بور ساران، گُر چھُ لمان ٹانٛگَس، داند چھُ لمان البانہِ، گاو چھِ دِوان دۄد، ووٚژھ چھُ چٮ۪وان دۄد۔ چھِ سا گوٚبریو کیٛاہ وَنان؟ دَپان یُس خر چھُ، یہِ ہسا چھُ بور ساران، کاتُر ییٚمِس وَنان چھِ أسۍ، تہٕ یہِ ہسا چھُ بور ساران۔ گُر یُس ہسا چھُ، یہِ ہسا چھُ ٹانٛگَس لَمان۔ چھا گوٚبریو؟ یِتھ پٲٹھۍ تہِ چھُ گُرِس سوارِ کھسان، مگر دَپان یہِ ہسا گُر ہسا چھُ لَمان کَتھ؟ ٹانٛگَس۔ داند چھُ لَمان البانی، داند کَتھ چھُ لَمان؟ البانی۔ گاو چھِ دِوان دۄد۔ گاو کیٛاہ چھِ گوٚبریو دِوان؟ دۄد۔ ووٚژھ چھُ چٮ۪وان دۄد۔ ییٚلہِ أسۍ گٲو ہٮ۪وان چھِ دۄد، پَتہٕ کُس چھُ چٮ۪وان تَتھ دۄد؟ ووٚژھ۔ یا گۄڈٕنٮ۪تھ کیٛاہ چھُ پٮ۪وان ترٛاوُن؟ ووٚژھ۔ یہِ ووٚژھ کیٛاہ چھُ کران؟ یہِ چھُ دۄد چٮ۪وان۔ چھا سا گوٚبریو؟ شاباش گوٚبریو، بہٕ دِمو تۄہہِ بیٚیہِ اکھ اکھ تعلیٖم۔ پٔرِو: چاروٲے، داند، گُر، ووٚژھ، ٹنٛگ۔ اسلم، گُر کیٛاہ چھُ کران؟ اکرم، ٹانٛگَس لمان۔ اسلم، خر کیٛاہ چھُ کران؟ اکرم، بور ساران۔ اسلم، گاو کیٛاہ چھِ دِوان؟ اکرم، دۄد۔ اسلم، داند کیٛاہ چھُ کران؟ اکرم، البانی لمان۔ خر چھُ ساران بور، گُر چھُ لمان ٹانٛگَس، داند چھُ لمان البانہِ، گاو چھِ دِوان دۄد، ووٚژھ چھُ چٮ۪وان دۄد۔ چھا سا ٹاٹھیو بچو؟ آز پَرو گوٚبریو أسۍ یُتُے، صُبحَس پَرو أسۍ ییٚمہِ برٛونٛہہ کُن سبق۔ بِہِو تیٖتِس کالَس خۄدایَس حوالہٕ۔ خدا حافظ۔ السلام علیکم۔